باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھُ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖری پَرُن۔ سٲنِس ٹاپِکَس چھُ ناو ایڈِسن۔ آز چھِ اَسہِ اَمِکۍ کوسچن آنسر کَرٕنۍ۔ سوال نمبر 1 چھُ، ایڈِسنَس کیٛاہ اوس پوٗرٕ ناو؟ ایڈِسنَس کیٛاہ اوس پوٗرٕ ناو؟ تَسُنٛد پوٗرٕ ناو کیٛاہ اوس؟ ایڈِسنَس اوس پوٗرٕ ناو تھامس ایلوا ایڈِسن۔ پوٗرٕ ناو اوس ایڈِسن سُنٛد تھامس ایلوا ایڈِسن۔ سوال نمبر 2، ایڈِسن کَتہِ اوس روزان؟ ایڈِسن کَتہِ اوس روزان؟ سُہ کَتھ جایہِ، کَتہِ اوس روزان؟ جواب، ایڈِسن اوس روزان امریکہس منٛز۔ ایڈِسن اوس امریکہس منٛز روزان۔ سوال نمبر 3، ایڈِسن کر گٔے ییٚمہِ عالمہٕ؟ تِم کر گٔے مٔرِتھ؟ ایڈِسن کر گُزریٛاو؟ جواب، ایڈِسن گوٚو 18مہِ اکتوٗبر 1931س منٛز ییٚمہِ عالمہٕ۔ 18 اکتوٗبر اوس، 1931 اوس، ایڈِسن گوٚو ییٚمہِ عالمہٕ، یعنی گُزریٛاو۔ سوال نمبر 4، ایڈِسنن کُس کُس چیٖز کوٚر ایجاد؟ تٔمۍ کُس کُس چیٖز کوٚر ایجاد؟ تٔمۍ کُس کُس چیٖز کوٚر دٔریافت؟ جواب، ایڈِسنن کوٚر کتھ کرٕوٕنۍ مِشیٖن تہٕ بجلی بلب ایجاد۔ اکھ کٔرٕن ٹاکِنگ مِشیٖن، بیٚیہِ کٔرٕن بجلی بلب ایجاد۔ ٹاٹھیو بچو، وٕنکیٚنَس گوٚو یُتُے، باقی کرو أسۍ صُبحَس۔ خدا حافظ۔